مہ حض چھِ یہِ زندگی کِہیٖنۍ، آز چھِ، پگاہ آسہِ نہٕ۔ ؤلِو، یِم پٔہر چھِنہ أسۍ، تِم پٔہر کرو اللہ تعالیٰ سٕنٛدِس دیٖنس منٛز، کرو تِم خرٕچ انشاءاللہ۔ چھُنہ انشاءاللہ ٹھیٖک؟ واللہ چھِ یہِ زندگی مختصر۔ موت چھُ سٲنِس طاقس منٛز بِہِتھ، اَسہِ ترٛاوِ نہٕ موت یَلہٕ۔ تۄہہِ منٛز ترٛاویا موت کٲنٛسہِ یَلہٕ؟ کٲنٛسے ترٛاوِ نہٕ موت یَلہٕ۔ اَسہِ منٛز ترٛاوِ نہٕ موت کٲنٛسے یَلہٕ۔ موت چھُ سٲنِس طاقس منٛز بِہِتھ، تِتھَے پٲٹھۍ یِتھ پٲٹھۍ شِکٲرۍ چھُ شِکار کِس طاقس منٛز آسان بِہِتھ۔ موت ہم میں سے کسی کو نہیں چھوڑے گا۔ بہٕ گوٚوُس اوترٕ حیران واللہ۔ مےٚ وُچھ ہندوستانُک اکھ أمیٖر تریٖن اِنسان۔ تۄہہِ منٛز آسہِ واریاہن تٔمۍ سُنٛد تعارُف، غایبان تعارُف آسہِ۔ تٔمِس چھُ ناو رتن ٹاٹا۔ رتن ٹاٹا سُنٛد تعارُف آسہِ خصوٗصاً یِم پٔرۍمٕتۍ لیکھمٕتۍ بچہِ چھِ۔ سُہ چھُ رِچسٹ مین ہندوستانس منٛز، واریاہ أمیٖر تریٖن۔ اوترٕ وُچھ مےٚ سُہ، سُہ اوس أکِس جایہِ پروگرامس منٛز۔ پتہٕ ییٚلہِ سُہ گاڑِ منٛز بۄن ووٚتھ، سُہ چھُ وۄنۍ بُزرگ واریاہ، یہِ حض بُڈٕ گوٚمُت، عمر رسیٖد گوٚمُت۔ دۄیو نفرو وول سُہ گاڑِ منٛز۔ کیٛاہ حیرانگی گٔے مےٚ، مےٚ دوٚپ، بار الٰہ، کیٛاہ چھُ چانہِ قُدرتُک نظام؟ کِتھ پٲٹھۍ چھُ یہِ سلسلہٕ ییٚمہِ زندگی ہُنٛد پکان؟ یہِ شخص چھُ تیوٗت أمیٖر، اگر یہِ پننہِ دولت سۭتۍ یژھِ، یہِ ہیٚکہِ دُنیاہُک کانٛہہ تہِ چیٖز مٔلۍ، مگر یہِ چھُ عٲجِز چھُ یہِ۔ جوٲنی ہیٚیہِ ہا مٔلۍ، تَلہٕ ہا سٲرٕے دولت کٔرِن خرٕچ، جوٲنی ہُنٛد اکھ دۄہ ہیٚیِن مٔلۍ ہیٚیا؟ یہِ چھُ معذوٗر یُتھ، گاڑِ منٛز ووٚتھ یہِ بۄن، دۄیو نفرو، زٕ نفر چھِ أمِس تھپھ۔ معذوٗر چھُ یہِ یُتھ، جوٲنی ہُنٛد اکھ دۄہ ہیٚیہِ تن مٔلۍ، اگر سٲرٕے دولت کرِ خرٕچ۔ پگاہ ییٚلہِ تٔمِس موت یی، تَلہٕ حض رُکٲوتن موت، سٲرٕے پنٕنۍ دولت تھٲوتن برونٛہہ کنہِ۔ دٔپتن موت کِس فرشتس، مےٚ دِ کینٛہہ زندگی ہُنٛد مۄہلت بیٚیہِ، دی سا؟ موت چھُنہٕ یِم چیٖز مانان۔ ژٕ چھُکھ رۄپیہِ وول، ژےٚ چھُے مکان، ژےٚ چھے ژور پانٛژھ گاڑِ کھسنہٕ وسنہٕ خٲطرٕ۔ موت یہ چیزیں نہیں دیکھتا۔ ایک بار پنجہ مار دیا تو ڈھیر کر کے رکھ دیتا۔ موت چھُنہٕ مانان، موت نہیں مانتا۔ اسی لیے چھُ اَسہِ تیار روزُن اَمہِ خٲطرٕ۔ یَتھ مسجد چھِ مزید وسعت کرٕنۍ، مزید چھُ یَتھ تعمیٖر کرُن۔ دیٖنس سۭتۍ چھُ جُڑِتھ روزُن، پننِس دیٖنس سۭتۍ چھُ جُڑِتھ روزُن، کتاب و سنتس سۭتۍ چھُ جُڑِتھ روزُن انشاءاللہ۔ روزوا انشاءاللہ؟ پنٕنۍ یِم بچہِ چھِ دیٖنس سۭتۍ جوڑُن۔ مٲلِس روٗز کمزوری، سُہ بنیو نہٕ پوٗرٕ دیٖندار۔ مٲلِس توٚگ نہٕ قرآنٕے پرُن، سُہ لوٚگ کاربارس، مگر نیٚچوٗ چھُس۔ یہِ گژھِ دَپُن، پانہٕ پوٚرُم نہٕ قرآن، کم از کم گژھِ مٲلِس یہِ تڑپ تہٕ شوق آسُن۔ نہ نیٚچوٗ، نتہٕ گژھٮ۪س ہُہے باج، دَپہِ یِتھ پٲٹھۍ مےٚ لُکن تور لورِ پیٚٹھی سرُپھ تہٕ نیٚچوِس تہِ وَنان، ہتا ژےٚ تہِ ہاوَے بہٕ مےٚ کِتھ پٲٹھۍ تور لُکن لورِ پیٚٹھۍ سرُپھ، ژٕ تہِ کِتھ پٲٹھۍ ہاوِ آسٮ۪کھ تِمن لورِ پیٚٹھۍ سرُپھ تار۔ تہِ چھُنہٕ کرُن کینٛہہ، پنٕنۍ بچہِ چھِ ییٚمہِ خٲطرٕ تیار کرٕنۍ۔ یتھ دیٖنس سۭتۍ چھُ جُڑِتھ روزُن، یتھ دیٖنس سۭتۍ چھُ جُڑِتھ روزُن، پنُن عیال چھُ یتھ سۭتۍ جوڑُن۔ اکھ بیاکھ چھُ یتھ سۭتۍ جوڑنٕچ کوٗشِش کرُن، یتھ دعوتس سۭتۍ۔ واللہ چھُ حقٕچ دعوت یہِ۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر، اللہ ٲسِن سون حامی تہٕ ناصر۔ رۄبا، یِم بیمار تِمن کر شفا، یِم گرن اندر بیمار تِمن شفا، ہسپتالن اندر یِم بیمار تِمن شفا، زیرِ نظر یِم بیمار تِمن شفا، لا علاج بیمارن شفا، پتھر پیٚمتٮ۪ن بیمارن شفا۔ رۄبا، یہِ بستی تھاوُن سلامت، میٲنۍ یار دوس یِم یتھ بستی منٛز تِم تھاوُکھ سلامت۔ میانٮ۪ن یِم بٲے چھِ دٔچھِنۍ کھووُر، یِم دیٖنی خدمت چھِ یتھ بستی اندر یا ییٚمہِ بستی نٮ۪بر چھِ دعوت تہٕ تبلیغٕچ کٲم انجام دِوان، رۄبا، یِمن کر علمس اندر برکت، سٲنِس علمس اندر کر برکت، اسہِ کر عملہِ اندر برکت، اسہِ کر اخلاصس اندر برکت۔ پانہٕ ؤنۍ پوشناو ماے تہٕ محبت، ماے محبت گٔے پانہٕ ؤنۍ ختم، شفقت مۄکلے۔ رۄبا، محبت پوشناو پانہٕ ؤنۍ، شفقت پوشناو پانہٕ ؤنۍ، خلوص کر سانٮ۪ن دِلن منٛز پٲدٕ، اخلاص کر سانٮ۪ن دِلن منٛز پٲدٕ۔ رۄبا، سٲنۍ عمل کر قبول، رۄبا، سٲنۍ یہِ کمزور تہٕ حقیٖر عمل کر قبول۔ رۄبا، یہِ جماعت تھاوُن سلامت۔ میٲنۍ گرامی قدر، یِمن سۭتۍ مےٚ تیوٗت زیادٕ تعلق چھُ، یُس نہٕ بہٕ لفظن منٛز ہٮ۪کہٕ بیان کٔرِتھ، تِم گٔے طارق صٲب، میٲنۍ محترم تہٕ گرامی قدر، یِم پتہٕ کنہِ چھِ بِہِتھ۔ مےٚ چھَنہٕ پتہ ہتک چھُ سا تُہُنٛد کیٛاہ مسلہٕ چھُ، یِم چھِ پتہٕ کنہِ بِہِتھ۔ طارق صٲبس سۭتۍ چھُ مےٚ اکھ قلبی تعلق اکھ، یُس نہٕ بہٕ لفظن منٛز کرٕ بیان کینٛہہ، شاید گژھِ سۄ زیادتی اگر بہٕ سُہ تعلق لفظن منٛز بیان کرٕ۔ طارق صٲب زانن نہٕ بہٕ آز کینٛہہ، نہ زانہِ طارق صٲب مےٚ آز۔ اسہِ چھُ واریاہ پرٛون تعارُف پانہٕ ؤنۍ تہٕ پرٛون محبت پانہٕ ؤنۍ۔ ہمیشہِ ییٚلہِ تہِ أسۍ فونس پٮ۪ٹھ یا فیس ٹُو فیس کُنہِ تہِ ساتہٕ مُلاقات چھِ کران، سون مُلاقات چھُ الحمدللہ روے کہِ اسنہٕ سۭتی شروٗع گژھان۔ طارق صٲب چھُ گۄڈٕ اسُن ترٛاوان اسہِ کُن تہٕ أسۍ چھِ یِمن کُن اسوٕنۍ دہانہٕ یِمن سۭتۍ مُلاقات کران۔ رۄب پوشنٲیِن یہِ ماے محبت۔ اللہ تعالیٰ تھٲوِن میٲنِس محترم تہٕ گرامی قدر، میٲنِس برادر شبیٖر صٲبس تھٲوِن اللہ تعالیٰ سلامت۔ یِم چھِ چوٗنٛکہِ کارٕبٲرۍ، اللہ تعالیٰ کٔرِنکھ کارٕبارس برکت۔ امہِ علاوٕ یِم کارٕبٲرۍ چھِ یتھ علاقس منٛز، تِمن تہِ کٔرِن اللہ تعالیٰ کارٕبارس برکت۔ اللہ تعالیٰ تھٲوِنو تۄہہِ تہِ سلامتی اندر، اسہِ تہِ تھٲوِن سلامتی اندر۔ تٔمِس غلام حسنُن کرٕ بہٕ بیٚیہِ تذکر، سُہ اوس بار بار چاے انان۔ مےٚ آسہِ کم از کم 50-60 لٹہِ تٔمۍ آسہِ مےٚ چاے کٔرمٕژ پیش۔ آز چھُنہٕ اسہِ درمیان موجود کینٛہہ، مگر دعا تہِ ہٮ۪کو اللہ تعالیٰ ہس کٔرِتھ، رۄب کٔرنس مغفرت، قبر کٔرنس پُر نوٗر، لحد پُر نوٗر، جنتس اندر کٔرنس اللہ تعالیٰ جاے۔ یِم سٲنۍ اموات چھِ، والدین، کٲنٛسہِ یار گُزریومُت، دوست گُزریومُت، ہمساے، رشتہٕ دار، پنُن وۄپر، رۄبا تِمن کر مغفرت، سانٮ۪ن امواتن کر مغفرت، تِمن کر قبر پُر نوٗر، تِمن کر لحد پُر نوٗر، سانٮ۪ن والدینن کر مغفرت، تِمن کر قبر پُر نوٗر، لحد پُر نوٗر، یِمن والدین چھِ زندٕ تِمن تہِ کر مغفرت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔